نو علیو ژٕ وَن تہٕ مےٚ اَکھ کَتھ، نو کَران کیٛاہ چھُکھ ژٕ یَتھ باتھروٗمَس منٛز دُہکٮ۪ن ژورَن پَہرَن؟ ژٕ دِ نظر، مےٚ باسان لَگہِ ؤنِتھ ژےٚ چھے قبضی گٔمٕژ، قبضی چھے گٔمٕژ، تھاو تہٕ وۄنۍ سورُے سایڈَس۔ ژٕ وَنتو مےٚ اَکھ کَتھ، نہ یِم گرٛاکھٕے آیی سٲری گَرٕ دَپان چھِ ژٕ کیٛازِ چھُکھ نہٕ یہِ دۄد نہِ نِوان، یِمَن ہے بِچارٮ۪ن سارنٕے سُہ خراب گوٚمُت۔ ژٕ دِ نظر، وٕنہِ آیہِ رہت بِچور دوٚپُن بہٕ کیٛاہ کھَتہٕ ییٖتِس دۄدَس، دوٚپُن وۄنۍ دِژییَم ہَمسایَن تہٕ ژامَن تہِ کَریس توتہِ چھِ ژَڑان، نہٕ پَگہٕے پٮ۪ٹھ آس گژھان یِمَن گرٛاکَن ہُتھی دۄد کار کوٚرُتھ، گوٚوُے کیٛاہ ژےٚ؟ نہ ژٕ آ چھَکھ وَنان پوٚز زوٗنی، نہ مےٚ آیہِ چھِ پھیران پانہٕ، یِمَن چھِ گژھان بِچارٮ۪ن یہِ دۄد زایہِ، تَمہِ دۄہ رٔٹِکھ ذِمہٕ وٲری، دوٚپُکھ بہٕ آسہٕ پَکناوان پانَے سورُے، بہٕ آسہٕ اَنان پانَے یہِ دۄد وۄد، نہ وۄنۍ ییٚلہِ نہٕ ہُہ نیٚچوٗ تہِ چھُ وۄتھنٕے صُبحَس نیٚنٛدرٕ سُلہِ۔ ژٕ دِ نظر، گامٕکۍ شُرۍ چھِ آسان کاربار کٔرِتھ یِوان، اَتھ گوٚو میون اَکھ، سُہ چھُنہٕ وۄتھان نیٚنٛدرٕے تھوٚد، گوٚوُے تہٕ گوٚو کہِ تٔمِس توتہِ آسہِ ییٚتٮ۪س سادَن آسہِ رۄپیہِ ژور زینہِ پانسٕے لَگِنَس، سُہ چھُ صرف بیٚہوان، نہ کَمسٕے کَم سَمجاوُن سُہ تہِ، دَپُس أسۍ چھِ گَرِ غریٖب، یہِ مول کَتٮ۪ن یی وۄنۍ دۄہَے دۄہَے ییٖتیٛاہ بٔڑیو وۄنۍ أسۍ ہے گَرِ، یہِ کَتھ موٚزوٗرۍ کَرِ وۄنۍ؟ نہ ؤلِو لَگے ؤنِتھ، مےٚ وَنییو تٔمِس، نو سُہ چھا یورچہِ زٕ کَتھٕ مانان، مطلب بہٕ وَنہٕ حظ بیٚیہِ، نو وۄنۍ کیٛاہ کَرو لَگِتھ؟ مےٚ باسان ژٕ کَر کٲم، ژٕ ما دِ تٔمِس پانٛژَن شٮ۪ن دۄہَن پونٛسہٕ کِہیٖنۍ، سُہ گوٚژھ گژھُن پانَے مجبوٗر یہِ دۄد کار کَرنَس، نہ سُہ تہِ اوس وقت لَگہِ ہا ؤنِتھ ییٚلہِ موٚزوٗرۍ اوس گژھان، وۄنۍ ییٚلہِ نَے ہٮ۪کتھٕے روز، توتہِ اوسُکھ أتھۍ منٛز رۄپیہِ ژور رۄپیہِ پونٛسہٕ زینان، پَکان اوس پَنُن گَرٕ، ژےٚ شیٚے پاے نو لَگہِ ہا ؤنِتھ، مےٚ ٲس آمٕژ یہِ سُلے رَحت، دَپان اوس تۄہہِ کٕمَن کَسایَن چھُو دیُتمُت تَمہِ دۄہ سُہ زید صٲب مَنٛگتہٕ، دوٚپُن تٔمِس چھِ سۄ تیٖژاہ پُٹھٕ سۄ موج، سۄ چھِ تٔمِس دُہکٮ۪ن ژورَن پَہرَن آسان صرف کٲم کَرناوان، تٔمِس چھِ بِچٲرِس بَنیمٕژ کُجہٲر تٔمِس سٲنِس نیٚچوِس، پھیرا نہ چھُم کٔمِس دیُت اَسہِ تَمہِ دۄہ سُہ مَنٛگتہٕ۔ نہ سونی، ژٕ چھَکھ گٔمٕژ پاگل، نہ کوٗتاہ سونٛچَکھ وۄنۍ تٔمۍ سٕنٛدِس بارَس منٛز، نہ پَنٕنۍ کِنۍ گٔیے تٔمِس گفارَس اَسہِ، دَپییَس وَل دِن اَسہِ یہِ نیٚچوٗ واپَس، نہ ییٚلہِ نہٕ تٔمۍ مونُے، تٔمۍ دوٚپ بہٕ سوزَن نہٕ یہِ واپَس کینٛہہ، مےٚ چھُ یِہوٚے ٹھیٖک، مےٚ روٚٹ تَمہِ دۄہ مَنٛگتہٕ، نہ وۄنۍ کیٛاہ کَرہوس تٔمِس، ہے چھُ سۄ موج بٔٹھ خبر، تِمَے ٲسۍ دَپان سوز دَپان اوٗترٕ گفار، بہٕ کَرٕ أمِس وارٕ کارٕ خاندَر، بہٕ ترٛاوَن یہِ بیوٚن، بہٕ تھاوَن نہٕ یہِ پانَس سۭتۍ کینٛہہ، أمِس چھِ رَس کھنٛڈ ظُلُم، نہ دیو خۄداے بوزِ جلدی کَرٮ۪س خاندَر مۄکلیو قٕصَے، نہ مۄکلِن وۄنۍ یہِ ماہِ رمضان تٔمِس سۭتۍ تُلن تِم کَتھ، سُہ تہِ آیو زید صٲب وَنان، مےٚ دوٚپُن اوس مےٚ اوس وَنان یہِ مول بہٕ کَرَے ژےٚ خاندَر۔ نہ ہِشی کَتھا خاندَر کَرُن، نو تٔمِس ہو کَرن تِم خاندَر، پَتہٕ گٔژھِ ہا سُہ تٔمِس رَس کھنٛڈ بِچٲرِس دِنۍ، نَتہٕ چھِ تٔمِس تِمَن زٔمیٖنَس پانٛژھ خرچہِ، تِمَن زٔمیٖنَس زٕ پانٛژھ ترٛکھ تہِ گٔژھِس دِنۍ، نَتہٕ لَگہِ بِچور پَگہٕے خاندَر کٔرِتھ موٚزوٗرۍ کُن، پَتہٕ پَکٮ۪س نہٕ پَنُن عیال تہِ، سُہ تہِ گوٚو پَتہٕ خاندَر کَرُن تہٕ سُہ تہِ گوٚو پَتہٕ بیوٚن نیرُن، تَلو ژٕ وَن مےٚ سُے گوٚو، نہ وۄنۍ تُجے اَسہِ سختی، یہِ کَریو تہِ کَریو، وۄنۍ گوٚژھ اَسہِ دَپیو تَمہِ دۄہ یہِ گوٚژھ نہٕ بِچور سختی تُلُن، ییٚلہِ تٔمِس سانہِ کھۄتہٕ زیادٕ سختی، پَتہٕ چھَس ہِشی کَتھا مۄنٛگتہٕ دیُن یا نہ دیُن، تَمہِ کھۄتہٕ بہتر اوس نہٕ ییٚتہِ گَرے اَگرَے گاسَے کھیٚیہِ کیٛاہ، توٚملہٕ پھٔلی کھیٚیہِ کیٛاہ کھیٚیہِ، مگر أچھَن برونٛٹھ کَنہِ اوس۔ اَسلامُ علیکُم، کیٛاہ بِلکیٖسا جانو لَگی ؤنِتھ ٹھیٖک پٲٹھۍ ٲسکھَے اَصٕل پٲٹھۍ ٲسکھَے، کیٛاہ گوس کیٛاہ گوس، مگر ژٕ نہ حظ چھَکھ دِوان آز سون کُن نظر تہِ، ژٕ دِ نظر، مےٚ آیوس یہِ خاندار وَنان، دَپان اوس یِہوٚے چھے ژےٚ یِیَس، نہ لَگہِ ہا ؤنِتھ، سُہ اوس مےٚ دَپان، دَپان ٲسۍ کیٛاہ چھِ اَتھ وَنان سُہ خاندار پَنُنُے، دَپان ٲس اوترٕ اوسُے نہٕ دَہ مِنَٹ تہِ نیران أمِس بِلکیٖساہَس وَرٲے، تٔمِس وٕچھ پَنٕنۍ شُرۍ گٔیَس کھڑا، وۄنۍ چھِنہٕ دِوان ژےٚ کُن نظر تہِ، دَپان ٲس ژے چھےٚ وَتھ ترٛٲومٕژ، ژٕ کیٛازِ چھَکھ تِہُنٛد دۄہَے دۄہَے گژھان، نہ کَم سے کَم وٕچھ یا مٔمی اوسا صحت ٹھیٖکھٕے اَصٕل پٲٹھۍ ٲس کانٛہہ، ژٕ کیٛازِ چھَکھ نہٕ سون کُن یِوان؟ نہ لَگہِ ہا ؤنِتھ، کیٛاہ وَنَے ژےٚ بہٕ رۄہَے تہِ اَپو،
نہیں کم سے تمانے لگیا ونس یعنی پہ جان مرگ منگتو نہیں تن پہ نئی آئی میں اکس منٹس تہ فرصت نہیں لگیا ونس میں ام سی پنگ مکلان اکس اخنا وچان سلے سلے آو اکی یہ گلزار نین مے گوڑ بےزتی کرت تا درو یہ نل نمے ز پانچ تران اخم نکان اخم بیس پیان مے دہ ام سندس پہ بےزتی بہت دپان خدائے بوزی جلدی گھس کن جائیں رشتہ صحیح بہت ثنہان یہ بیون ترت پھیران ون تہ بہت دپان مے کیا تم دہی شور منگ تو ثی نظر کوتا عذاب کوتا کت پی لکن رٹنہ دپان زن چھس بہ لگیا ونت رانٹس ساری ونان دپان ٹھیک نمس واتان کھین نئی بہت سن ست رٹ کم ٹور کرہی بہ دپ نا واتس نئی نس لاگان کن چیز ات توت شکر خدایس کن مے زین صب گر یہ کیا ونان توت کم ٹور کر اگر بیمس جان مرگس پہ تھونے لگیا ونت اس شکسس ٹور کھر ویسن یت گرس مز نہ کیا ہن چھ ثہ لگی ونت بلکہ جانا پوز ون ٹھے پائے مے سمکھی رات ام سن سا موج تی سہ کوتا ثے وہ ون مین خدایہ رحم اگر ثے تم سند اکی وہ قبول گھسک نئی لگیا ونت ثن زمین تو رٹی تیوت ثے سہ وہ ون لگیا ونت بہس دپان کوش احمد انتن ثہ تم دہ منگتہ بہس توتان دپان پان ٹھیک پٹھ مگر کی نبا کی نبا یہ نئی چھ اکس کم کت ات لاگان ام سن موج اس لگیا ونت دج ترت وہن دپان تمس گوس گالہ گھن تمس گھس ٹرٹ وسن تمس گھس پروردگار ٹرٹ ولن تم تجل نس مون نیچو سختی نئی لگیا ونت پن کی ونس مے مے دس نئی سائے تمس واریہ رچھن نئی کس مان ہی سی رانٹس پانس شوٹس کس تو لگیا ونت بائے نیرے ونکس مے گو ثیر بائے ون پہ پتہ تم کیا ون